زندگی ماے دۄکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب، زندگی ماے دۄکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب، زندگی سفر ترٛوٗٹھ بے حساب، زندگی فنا بس عملن جواب، زندگی بس اکھ امتحان۔ مےٚ چھم نو ماے مشان، مےٚ چھم نو ماے مشان، مےٚ چھم نو ماے مشان، مےٚ چھم نو ماے مشان۔ مٔمی، ژےٚ وَنَے نہٕ تہٕ بیٚیہِ کَسٕے وَنہٕ؟ تٔمۍ سٕے حبا، ییٚمِس کُن دۄشوٕنی مٲلۍ پٔتھرَن کَل چھےٚ وَسان۔ او، اب آیی بات سمجھ میں۔ مٔمی، توٚرُمَے فِکرِ۔ پَکہٕ کوٚت؟ یا تہٕ گژھٕ وَتہٕ آسٕنۍ۔ کیٛازِ؟ یا گوٚو مےٚ چھِ یِمَے ٹھٔرۍ تھٲومٕتۍ بٔتھۍ۔ ژےٚ نہٕ۔ اَدٕ؟ چٲنۍ اَمارَن۔ اوہو، یُتھ نہٕ کانٛہہ بوزی۔ بوزِ کُس؟ یِمَن بوزُن اوس، تِمو ساروی چھُ بوٗزمُت تہٕ اَکھ أکِس سیٚش بیترِ واتنٲومٕژ۔ أمۍ بدلن چٲنی چھِم أنٛدری أنٛدری زدٕ کٔرمٕتۍ۔ امی، مےٚ نَے چھُنہٕ سُہ مَشانٕے۔ بہٕ کیٛاہ کَرٕ؟ اَوٕ، اَوٕ، اَوٕ۔ یہِ گوٚو ٹاٹھ نیرٕنۍ۔ اَصلَس گژھِ یہِ اَصلٕے وَپُن۔ کِنہٕ؟ کیٛاہ چھُکھ وَنان؟ دوٚپمَے سا گُلہٕ کاک، وُنہِ نے آکھ تہٕ درٛاکھ کوٚت؟ ژیر گوٚو۔ ییٖژ کیٛاہ بامبر؟ گَرٕ چھُم واتُن۔ ژےٚ نہ حظ ووٚنتھٕے نہٕ۔ کیٛاہ سنا؟ ہے، یی حظ، بُتھِ چھِ حظ شوٗب کِنہٕ ٲنٛڈَس؟ چٲنِس کلامس۔ پوٚز ووٚنتھس۔ ہے، ٹٲٹھۍ صٲب۔ ہے، آز حظ پھوٚل سا یہِ۔ مےٚ حظ گٔے دِل خۄش۔ خبر کتھ پٮ۪ٹھ؟ مےٚ حظ وٕچھ واریاہ دۄہ تُہٕنٛدِس بُتھِس پٮ۪ٹھ اَسُن۔ پوٚز چھُکھ وَنان۔ یہِ تہِ چانی برکت۔ لَس کاکا، ژٕ تہِ نَے اَسہِ یَتھ گَرَس منٛز آسَکھ، اَسہِ کیٛاہ بَنہِ؟ ہَتہٕ حظ، یِم حظ آسہٕ وَنان۔ پوٚز چھے، یَتھ خۄد غرض زمانَس منٛز کٲنٛسہِ ہُنٛد رُت کانٛہہ چھُ، یہِ چھا کَم؟ ہے، ٹٲٹھ صٲب، یہِ نہٕ حظ ووٚنتھٕے نہٕ۔ خبر کیٛاہ۔ ہے، بُتھِس چھِ حظ شوٗب کِنہٕ ٲنَس؟ چٲنِس رُت کانٛچھنَس۔ بِلکُل۔ رُت کانٛچھنَس چھُ رُتُے بُتھِ یِوان۔ کٔرۍتو تیٚلہِ بسم اللہ۔ سوٗزتون کانٛہہ خۄجہِ گام، یُس لال صٲبَس جواب دِیہِ۔ لَس کاک، تی چھُس بہٕ سونٛچان۔ دوٚپمَے یورَے کُس سوزہون؟ تی چھےٚ جان گژھان۔ آز تام کُس کورِ مول چھُ گوٚبرٕ مانٛگَے گوٚمُت گوٚبرٕ مٲلِس؟ ہتہٕ حظ بوبہٕ ٹٲٹھۍ، بہٕ کَمہِ باپَتھ چھُس؟ بہٕ گژھٕ پننہِ راتھ کورِ ہٕنٛدِ باپَتھ بہٕ۔ نہ نہ، چون گژھُن تہِ روزِ نہٕ جان۔ تِمن چھَنا خبر، یہِ چھُ یِمن گرُک بٲژ۔ آ، یہِ کتھ چھےٚ پوٚز۔ فرق کیٛاہ پیٚیہِ؟ ٹٲٹھۍ صٲب، تِم ہا چھِ سیٚدۍ سادٕ لُکھ۔ کتھ ونوکھ تہٕ جواب دِن۔ کیٛاہ وَن؟ ہے، مےٚ حظ باسان لال صٲبو چھُ مسلہٕ أنٛزروومُت تہٕ اَمہٕ ٹوٹھ چھُ تسٕنٛدِس جوابس پرٛاران۔ اَمہٕ ٹوٹھ ما چھُ مٔنٛزِم یور زِ پتے روزوس؟ نبا نہ، جان گٔیو اگر تِم تورے کٲنٛسہِ سوزہن۔ کتھ چھَنا ہنا بدل۔ خبر تِمن ہٹہِ وسیا کِنہٕ نہٕ؟ اوے چھُسے نا ونان، بہٕ گژھٕ پانے۔ مونُکھ تہٕ جان، نہ مونُکھ تہٕ توتہِ کیٛاہ گوٚو؟ کوٗر گوٚبُر چھُ زٲنہٕ کٔدل۔ نا تہٕ پیٛاروکھا دۄہ کھنٛڈ، سوزن ما کٲنٛسہِ؟ فرق کیٛاہ پیٚیہِ؟ فرق پیٚیہِ نہٕ کینٛہہ۔ مٔنٛزِم یور یورٕ گٔژھتن یا اورٕ ییٖتن، یہِ چھِ دۄن دَرٮ۪ن ہٕنٛز برابری۔ نہ حظ تہٕ ژٕے وَن تہٕ، زٕ دٔرۍ ہٮ۪کن نا کورِ گوٚبرٕ سُنٛد کار اَنٛد واتنٲوِتھ؟ ہُریمان رسمہٕ رواجن لَتھ دِتھ تہٕ صاف صاف کَتھ کٔرِتھ۔ ہے، نَتہٕ حظ گژھٮ۪کھ سارنٕے پیارِ ہِنٛز بٲش۔ پیارِ ہِنٛز بٲش؟ لَس کاکا، پیارِ چھا خٲرٕے؟ ہے، تَپٲرۍ مےٚ خٲرٕے حظ چھُ۔ نا لَس کاکا، ژےٚ چھے جانان أنٛدرٕے، پوٚز نَے وَنَکھ۔ ہے، بوبہٕ ٹٲٹھۍ، ییٚلہِ حظ بہٕ پٔتمہِ ہفتہٕ بازرٕ گٔیَس، وَتہِ حظ سَمکھیوم شاد صٲب۔ شاد صٲب۔ ہے، خٲرٕے چھِ حظ؟ نہ، نہ، بہٕ حظ چھُس ٹھیٖک۔ ژٕ چھُکھا وارَے؟ اہن حظ، وارٕ چھُ۔ نہ حظ، کیٛاہ تام دٔلیٖل، شاید گرے۔ نہ، بہٕ اوسُس حٲج پوٗر تام گوٚمُت۔ حٲج پوٗر؟ کیٛاہ کرنہِ؟ اکھ زٲنۍ کارا اکھ اوس گوٚمُت حٲج سُنٛد گرٕ وٕچھنہِ۔ ادٕ تٔمی نیوٗنس پانس سۭتۍ۔ زٲنۍ کارا؟ نہ حظ، تہٕ سۭتۍ کٔر سُہ بیٚیہِ؟ گرٕ واجٮ۪ن۔ پتہٕ کیٛاہ سپُد؟ تی ہاے سپدان چھُ۔ نہ حظ، پزر وَن حظ، پتہٕ کیٛاہ کوٚرُو؟ شِگہٕ بٮ۪مٲریا تہٕ بیٚیہِ کیٛاہ؟ سۄ تہِ گرٕ نیروُنُے۔ توٚرُم حظ فِکرِ، جانانہٕ موٗد تہٕ پیاری کُس راہ کھوٚت۔ نہ حظ، تہٕ وُنہِ ما اوس خانٛدر تہِ سپُدمُت؟ اہنُو، وۄنۍ زن گژھِ ہا یہِ خانٛدرٕ پتہٕ۔ تپتھ تہِ کیٛاہ گوٚو؟ ہے، یہِ وَن تہٕ حظ مےٚ یہِ، پیاری ٲسا ٹھیٖک پٲٹھۍ؟ اہنُو، حٲج صٲبس پرٛژھیوم، دوٚپُن، نہ چھِ کھٮ۪وان کینٛہہ، نہ چھِ کُن نیران۔ واے خۄداے، کورٮ۪ن ہُنٛد دٮ۪کھ۔ ہے، نہ حظ، تہٕ یہِ ووٚنتھٕے نہٕ۔ کیٛاہ سا نا؟ ہے، بٕتھِس چھِ حظ شوٗب کِنہٕ ٲنَس؟ کورٮ۪ن ہٕنٛدِس ڈٮ۪کس۔ کورٮ۪ن ہٕنٛدِس ڈٮ۪کس؟ کورٮ۪ن ہٕنٛدِس ڈٮ۪کس۔ میٲنۍ کوٗر پیاری۔ خبر أمِس کیٛازِ گوٚو ژیر؟ احساسٕے چھُس نہٕ۔ کانٛہہ ما آسہِ پیاران، کانٛہہ ما وٕچھِ۔ اوہو، ژیر گوٚو واریاہ، بہتر چھُ نیرُن۔ ہیلو پیاری۔ دوٚپُم جنابو۔ اوہو، توٚرُم فِکرِ۔ پیاری چھِ اَسہِ پٮ۪ٹھ ناراض، تِکیٛازِ اَسہِ گوٚو نا رَژھ کھنٛڈ ژیر۔ کیٛاہ وَنَے، پانَس تام چھا اِنسانَس؟ وَتہِ وَتہِ چھُ ٹریفک جام گژھان۔ نَتہٕ کُس پیٛارنایہِ ہا پنٛنہِ پیاری؟ پیاری، یُتھ نہٕ جانانہٕ مارِ۔ نہ، ہرگز نہٕ۔ But I am sorry. یُتھ نہٕ پتہٕ کانٛہہ لارِ۔ وۄپر نہٕ کانٛہہ، صرف پنٕنۍ پیاری۔ اچھا، ترٛاو وۄنۍ یہِ شٲعری۔ ژیر کیٛازِ گوٚو؟ یوٗتاہ چھا پیٛارناوان؟ پیاری، یہِ ہے چھے نہٕ شٲعری۔ یہِ چھُ میون لول۔ لول، یُتھ نہٕ کانٛہہ بوزی، سُہ کیٛاہ وَنہِ؟ وَنہِ کیٛاہ؟ یہِ زِ پیاری ٲس جانانس سۭتۍ تہٕ جانان اوس پیاری سۭتۍ۔ اس سے کہتے ہیں، اس سے کہتے ہیں نہلے پہ دہلا۔ آز توٚرُم فِکری، میٲنۍ پیاری تہِ چھَنہٕ کٲنٛسہِ ہٕنٛدِ کھۄتہٕ کم کینٛہہ۔ اچھا ترٛاو وۄنۍ، وۄنۍ وَن تَم ژیر کیٛازِ گوٚے؟ کیٛاہ وَنَے، وَتہِ پیوٚم ہاپُت۔ ہاں؟ ہاے کیٛاہ گوٚم؟ ہاپُت؟ مگر سُہ کَپٲرۍ ووت شہر؟ ہو کیٛاہ ہُپٲرۍ کِنۍ، ہُپٲرۍ۔ ژےٚ ما کوٚرنُے کینٛہہ؟ نہ، کوٚرنم نہٕ کِہیٖنۍ، البتہ ووٚننم۔ کیٛاہ؟ تعجب چھُ، تٔمۍ کٔرا کَتھ تہِ ژےٚ سۭتۍ؟ آ، تٔمۍ کٔر مےٚ سۭتۍ کَتھ۔ کیٛاہ ووٚنُے؟ دوٚپنم، کوٚت چھُے گژھُن؟ ژےٚ کیٛاہ ووٚنتھس؟ مےٚ ووٚنمَس، پننہِ پیاری نِش۔ ژٕ چھُکھ زیادَے گوٚمُت۔ پیاری، ژٕ چھَکھ حقیٖقت وَنان۔ بہٕ چھُس زیادَے مٔتۍ گوٚمُت چٲنِس لولَس منٛز۔ سونٛچان چھُس، ژٕ کر واتَکھ سون گَرٕ؟ توبہ، ییٖژ بامبر؟ آ، بامبر چھےٚ۔ بوبس، ٹٲٹھِس تہٕ روحی، وَن اَپُز۔ پیاری، روحی نے چھے ژےٚ زام، سُہ چھے ژےٚ وٮ۪س۔ وۄنۍ گوٚو اَتہِ چھِ أسی یہِ۔ اچھا، بہٕ نیرٕ۔ اوہو، ییٖژ بامبر؟ ابا جی ٲس امی۔ خبر کیٛازِ؟ تِکیٛازِ کورِ مٲلِس چھِ زیادٕ فِکِر آسان زِ کوٗر گژھِ وٲرِو واتٕنۍ۔ جانانا، اوے اوسکھ یِژھ میٚچھِ میٚچھِ کتھ کران۔ ژےٚ ٲسٕے بامبر۔ پانہٕ ژوٚلُکھ تہٕ بہٕ ترٛٲوتھس اَڑوَتی۔ زندگی لتھ دِتھ ترٛٲوی مےٚ درٛاو۔ لوٗبوٕنہِ بٔلۍ خواب۔ وَنہٕ تہٕ کَس وَنہٕ؟ پننِس مٲلِس، کوٗرۍ، پننِس مٲلِس۔ ابا جی، ژٕ؟ آ، بہٕ، چون بدنصیٖب مول، یَس پننہِ معصوٗم کورِ ہُنٛد وَدُن تہٕ رِوُن پھِرِ پھِرِ چھُ وٕچھُن پٮ۪وان۔ تہٕ وٲرۍ چھِ۔ ابا جی، بہٕ ٲسٕس نہٕ وَدان۔ قبر چھَم کوٗرۍ، قبر چھَم۔ أچھ ترٛاوٕ، وۄچھ تہِ ترٛاوٕ، اولادٕ نہِ ٹوٚکھ چھا رنٛگ لگان، سُہ نیٚچوٗ ٲسۍتن یا کوٗر۔ ابا جی، تُہۍ چھِو بٔلۍ ہٮ۪وان۔ خبر کَتھ ٲسٕس سَنیمٕژ، اَوَے آم اوشو۔ خبر چھَم کوٗرۍ، خبر چھَم۔ سٲری چھِم خبر۔ ژٕ چھَکھ سون دِل رَچھنہٕ باپتھ پنٕنۍ ماے ژھایہِ تھاوان، مٔشراوُن یژھان، مگر۔ مگر میون ابا جی چھُ سورُے کینٛہہ مےٚ نِش ژوٗرِ تھاوان۔ بہٕ کیٛاہ تھاوٕ تۄہہِ نِش ژوٗرِ؟ مول کیٛاہ تھاوِ اولادس نِش کھٔٹِتھ؟ تی، یُس وٕچھِتھ تہِ آو تہٕ ؤنِتھ تہِ آو۔ کوٗرۍ، کَتھِ دِتُتھ زبر پٲٹھۍ وَر تہٕ پَنُن۔ اوہو ابا جی، ابا جی، اگر نہٕ تُہۍ وَنُن چھِو یَژھان، مہ ؤنِو، مےٚ وَنے مےٚ پانَے۔ کوٗرۍ، خۄداے دِنَے ہٮ۪مت، خۄداے دِنَے ہٮ۪مت۔ بہٕ چھُس بڑٕ شرمند، بہٕ چھُس شرمند۔ بہٕ چھُس دَپان، أمِس حٲج صٲبَس کُس حوصلہٕ چھُ خۄداوندِ کریٖمَن دیُتمُت؟ پٔزۍ پٲٹھۍ، حٲج صٲب تہِ وَنو أمۍسٕے۔ پَنُن طمع أتی ترٛٲوِتھ بیٚیہِ سُنٛد سۄکھ یَژھُن، یہِ کُس کَرِ؟ پوٚزَے بوزَکھ، بہٕ گوٚوُس سٮ۪ٹھاہ حٲران، ییٚلہِ تٔمۍ لال صٲبٕنۍ شیٚچھ ؤنۍ تہٕ تٔمۍ یور یُن برداشت کوٚر، نتہٕ ہے مانو۔ پننہِ کورِ ہُنٛد صدمہٕ مٔشراوُن ما چھُ سہل؟ ہرگز نہٕ۔ گۄڈٕ ؤنۍتو مےٚ اکھ کتھ۔ خبر کیٛاہ؟ ہے، بُتھِس چھا شوٗب کِنہٕ ٲنس؟ چٲنِس چاے اننس۔ اکھ تہِ پوٚز۔ ہاے۔ نہ حظ تہٕ وۄش کتھ پٮ۪ٹھ؟ وۄنۍ حٲج صٲبن رٕژ شیٚچھ أنۍ۔ کاکا، سُے پیوم یاد۔ تہٕ سُہ۔ دوٚپمَے نا، متہٕ ہٮ۪تہٕ تٔمۍ سُنٛد ناو۔ مےٚ چھُ کیٛاہ تام گژھان۔ پَنُن چھُم مَشان۔ بوزان اوسُکھ نا، تَس کیٛاہ حال چھُ گوٚمُت۔ گژھٮ۪س نا، ییٚسہِ تیٚنٛگُل پیٚیہِ، سُے زانہِ ٹینُن کیٛاہ گوٚو۔ وَلہٕ بیٚہہ کوٗرِ وَلہٕ۔ خۄداوندِ کریٖم دِیٖنَس صبر۔ واے بِچٲر، پیاری میٲنۍ وٮ۪س۔ وۄنۍ پیٚیہِ مے تسٕنٛدِ باپتھ کینٛہہ نتہٕ کینٛہہ کرُن۔ تہٕ یِمن شِکہٕ بٮ۪مارِ نال ووٚلمُت۔ ہاں؟ شِک؟ شِک نہ، دپ سا پرٛاہ۔ راحت کوٗرِ مرحبا چھِ، کر جل جل کیٛاہ چھِ کرُن؟ لس کاکا، ژٕ کیٛاہ چھُکھ أمِس وَنان؟ آ، بِلکُل۔ اوٚتانۍ ٲس سۄ سٲنۍ نۄش، وۄنۍ چھِ سٲنۍ کوٗر۔ میٲنۍ چھَنہ وٮ۪س۔ دَپی بیٚنہِ۔ نبی کوٗر، یۄس ہے خۄدایَن تٔمۍ سُنٛد رُت تہِ وٕچھو جل۔ سُہ دۄہ کر یی؟ ہے، گۄڈٕ ؤنِو حظ مےٚ اکھ کتھ۔ لس کاکا، چانیو کتھو تہِ أنِس بہٕ تنگ۔ تل بہٕ وَن۔ بُتھِ چھا شوٗب کِنہٕ ٲنس؟ ہاں؟ ییٖژ جلدی؟ ییٖژ کیٛاہ جلدی چھے؟ گژھ گۄڈٕ ؤرِو، پتہٕ بوزو۔ پتہٕ بوزو۔ گۄڈٕ چھِنہٕ میٲنۍ کتھ وٮ۪پٲنی۔ بٔلۍ آیَس بہٕ یور۔ وٕچھ کیٛاہ وَنکھ۔ وٕچھ کیٛاہ وَنکھ۔ اوہو۔ اچھا تہٕ وَن، ژےٚ کُسٕے پوشی؟ بس اکھ نفر۔ مےٚ چھِ خبر سُہ نفر کُس چھُ۔ او، گوٚو ژےٚ چھے خبر۔ ارے بابا، تھوڑے وَن۔ پانَس سۭتۍ کھوژان وَنَس تی۔ نا تہٕ کھوژٕ کیٛازِ؟ مےٚ کیٛاہ ژوٗر چھا کٔرمٕژ؟ اچھا وَن تیٚلہِ، تَلے وَن کُس چھُ؟ نہ، گۄڈٕ وَن ژٕ۔ اچھا، وَنے تیٚلہِ؟ آ، وَن۔ آفتاب۔ ارے بابا، یہِ کیٛاہ وَنان؟ ژٕ کیٛاہ یِمے برٛیڈ ہی کَڑان؟ پوٚز چھُنَے؟ اوہ نو، بِلکُل اَپُز۔ اَپُز۔ اَہنی، تَس بِچارَس چھُنہ ہووُر یُن۔ ژٕ کَتہِ مانہَس؟ نہ پیاری نہ، سُہ چھُ میون تاج تہٕ میون آفتاب۔ أسۍ سٲری چھِ تَس سٕنٛدۍ تٲبیدار۔ بَسے اَکھ تَماہ چھُم۔ اَکھ تَماہ؟ آ، اَکھ تَماہ۔ بیٛاکھ آفتاب گوٚژھ ؤلۍ ؤلۍ کھسُن۔ بیٛاکھ آفتاب؟ مگر کیٛازِ؟ ییٚمہِ سۭتۍ میٛانہِ پیارِ ہِنٛدِ باپتھ، یَس سُہ جانان ژھایَن تہٕ گرٛایَن اوس وٕچھان۔ یاد چھُم پٮ۪وان، پیاری، یادٕے چھُم پٮ۪وان سُہ دۄہ۔ جان گوٚو۔ پیارِ سۭتۍ چھیڑ چھاڑ کَرٕنۍ چھا سہلٕے آسان؟ آسان کیٛاہ چھُ؟ کانٛہہ وَنہِ؟ جوان کوٗر چھِ یَلہٕ گٔمٕژ۔ جوان کوٗر؟ ژٕ کبھی آئینہ دیکھا ہے؟ ہاں، دیکھا ہے۔ تم سے تو ہزار درجہ حسین ہوں۔ ہیلو مسٹر، ژٕ کیٛاہ چھُکھ کران؟ کِہیٖنۍ نہٕ۔ تیٚلہِ؟ آ، وٕچھان۔ وٕچھان؟ کٔمِس چھُکھ وٕچھان؟ ژٕ تہٕ یہِ۔ ژٕ، یہِ کیٛاہ وَنان؟ یہِ چھُ وۄران۔ أمِس چھِ کٲڑِس تام ڈٔلمٕتۍ۔ کٲڑِس تام؟ ہاں، کٲڑِس تام۔ ژٕ کیٛازِ گٔیَکھ پریشان؟ روحی، مےٚ باسان، یِمے چھِ زانان اَسہِ۔ آ جناب، تُہۍ چھِو پوٚز وَنان۔ بہٕ چھُسَن زانان۔ یہِ نہ، کٔرِو تَرِ نہٕ فِکرِ، ژٕ چھَکھ نادان۔ کیٛاہ یِوان؟ یہِ کیٛاہ اوس وَنان؟ کیٛاہ نادان؟ یہِ چھُ میون بٲجان۔ بٲجان؟ آ۔ چون بوے؟ آ، میون بوے جانان۔ جانان؟ آ، جانان۔ دوٚپمَے، کیٛاہ باسیوے؟ یہِ؟ کھوژ بڑٕ۔ دور وٕچھ کیٛاہ ترٛاوان۔ پیاری، خبردار، اگر میٲنِس بٲیِس خلاف کینٛہہ ووٚنُتھ۔ آ، بہٕ وَنے بیٚیہِ تہِ۔ کھوژ بڑٕ، کھوژ بڑٕ، چون بوے کھوژ بڑٕ۔ دوٚپمَے، پوٚز چھَکھ وَنان؟ چھم نو ماے مشتاق۔ بس کر۔ پیاری، کیٛاہ کر؟ مٔشِتھ مٔشِتھ تہِ چھُنہٕ مَشان سُہ اَسہِ جانان۔ شاید یہِ آوا بچی۔ ناے، سُہ نَے آسہِ نہٕ۔ یہِ آسہِ بی بی جی۔ ناے، سۄ چھِ مالیُن گٔمٕژ گُلۍ کاکَس سۭتۍ۔ ماما جی اوس بٮ۪مار۔ ٹھٔہر کر، بہٕ وٕچھِ یہِ کُس چھُ۔ چھم نو ماے مشتاق۔ السلام علیکم۔ وعلیکم السلام۔ پیاری کوٗر چھا ٹھیٖک؟ اہن ٹھیٖک پٲٹھۍ حظ۔ بٕتھِس چھُ حظ شوٗب کِنہٕ ٲنَس؟ لَس کاکا، تَتہِ چھا سٲری وارے؟ سٲری چھِ ٹھیٖک۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، بی بی جی کَتہِ؟ سۄ گٔیے مالیُن، ماما جی اوس بٮ۪مار۔ اچھا، ژٕ وَن تہٕ مےٚ، راتھ کوٗر ٲس نا، سۄ ٲسا ٹھیٖک پٲٹھی؟ اہن حظ، سۄ چھِ ییٚتہِ أکیٛاہ، وَلہٕ آز۔ اَدٕ حٲج صٲب کَتہِ چھُ؟ سُہ درٛاو توٗرۍ۔ ہاں؟ شاد صٲب، تُہۍ؟ حٲج صٲب، تُہۍ کیٛاہ کران یپٲرۍ؟ تُہۍ چھِو وارے؟ اہن حظ، بہٕ چھُس وارے۔ تۄہہِ کوٚت چھُ گژھُن؟ مےٚ ہسا چھُ أمِس ٹٲٹھۍ صٲبُن تام گژھُن۔ ٹٲٹھۍ صٲبُن؟ آ۔ وارٕ کار، تِمن کیٛاہ خٲرٕے چھا؟ اہن سا، خٲرٕے چھُ۔ دپان نقلہٕ تلُک ہمسایہِ گوٚو بٕتھِ پٮ۪ٹھُک آکھ۔ تۄہہِ آسیو میانہِ کھۄتہٕ زیادٕ خبر۔ تُہۍ چھِو پوٚز ونان حٲج صٲب۔ مےٚ گٔے اکھ زٕ ہفتہٕ تور گژھنسٕے۔ تِمن کیٛاہ خٲرٕے چھا؟ اہن سا، خٲرٕے چھُ۔ شاہ صٲب، مےٚ ؤنۍ تو اکھ کتھ، تۄہہِ چھا خٲرٕے؟ تُہۍ کیٛازِ چھِو بامبریمٕتۍ ہیوٗ؟ کِنہٕ پتہٕ چھُو کانٛہہ دوران؟ نہ نہ، پتہٕ چھُم نہٕ کٕہٕنۍ دوران، یِتھے گٔیم ژھاے ہِش۔ ژھاے؟ سۄ تہِ دۄہلہِ؟ اہن حظ، تہٕ ادٕ کیٛاہ؟ مےٚ زَن توٚر نہٕ فِکرِ، یہِ ژھاے کٕہٕنٛز گٔے تۄہہِ؟ حٲج صٲب، بہٕ نیرے وٕنکٮ۪س، بیٚیہِ سمکھو۔ اکھ کتھ بوز حظ، مےٚ نہ حظ آو نہٕ یہِ سمجھ، مےٚ وَن تہٕ یہِ دۄہلہِ کٔمۍ سٕنٛز ژھاے گٔے تۄہہِ؟ بہٕ وَنَے۔ ویٹر۔ چاے کپ۔ مےٚ وٕچھِتھ کیٛازِ چھُکھ ژٕ ژھٮ۪پہٕ دٕنان؟ بہٕ کیٛاہ جِن چھُسا؟ ژےٚ کٔمۍ ووٚنُے ژٕ چھُکھ جِن؟ دَپ، ژٕ چھُکھ بولہٕ کِنہٕ نہ؟ بولہٕ، بِلکُل۔ مےٚ وَن تہٕ، مےٚ وَنا کٲنٛسہِ کینٛہہ؟ نا تہٕ ژےٚ کیٛاہ ووٚنُے؟ مےٚ وَن تہٕ، تیٚلہِ کیٛاہ مےٚ ترٛٲوا کٲنٛسہِ جٔپھۍ؟ زندگی ماے دۄکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی ماے دۄکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی سفر کرٛوٗٹھ بے حساب، زندگی فنا بس عملن جواب۔ زندگی بس اکھ امتحان۔ مےٚ چھَم نا۔